واریاہ کالک نیڈ ٲس اَسہِ ییٚتہِ چندلورس منٛز لگ بگ گٔے اَتھ زٕ ؤری ییٚتھی ترٛےٚ ؤری گٔے اَتھ پروسیس کران یِہنٛز نیٖڈ ٲس واریاہ کال اَسہِ ترٲے تو ییٚتہِ برانچ لۄکٹُے مۄکٹُے ایٚکٕسٹینشن کَمپٔنی ترٲیِو اَسہِ کینٛژھا گوٚژھ آسُن تاکہِ یَپٲرۍ چھِ اَسہِ مارکیٹ تہِ ٹھیٖک بیٚیہِ چھِ اَسہِ یِم اولڈ ایج پینشنٲرٕس آسان تِہنٛدِ خٲطرٕ یہِ گوٚژھ آسُن تُہُنٛد برانچ یہِ چھِ تُہنٛدِ خٲطرٕ آز چھُس بہٕ ییٚتہِ برانچ ٹنٛگمرگ تُہی یہِ چھِ تُہنٛز اِنشاء اللہ رحمٰن اُمید چھِ تُہۍ کٔرِو اَسہِ سۭتۍ تعاوُن اَتھ ٹھیٖک پٲٹھۍ یِتھ کٲٹھۍ یہِ شوٗبہِ تِتھ کٲٹھۍ پَکنٲیِو یہِ برانچ بِزنِس تہِ بَڑِ اَمہِ سۭتۍ بیٚیہِ یِم أنٛدۍ پٔکۍ لُکھ بَسان چھِ یِمَن ٹنٛگمرگ اوس پیٚوان کھَسُن یا تِمن کُنزر اوس پیٚوان وَسُن تِہنٛدِ خٲطرٕ چھُ یہِ سہوٗلیت تِہُنٛد ٹایم تہِ بَچہِ اَمہِ سۭتۍ فیوٗچر بِزنِس سَپدِ یِتھ کٔنۍ أسۍ وٕچھان چھِ یِتھ خٲطرٕ مطلب مین ٹنٛگمرگَس منٛز تہِ یوت اگر فلو اوس وٕچھان چندلورکُے یوت آسان أسۍ چھِ پَنٕنہِ طرفہٕ جے کے بینٛک کِس یۄس مینیجمینٹ چھِ اسپیشلی زونل ہیڈ صٲب چھِ کلسٹر ہیڈ صٲب چھِ یا مینیج جہانگیٖر صٲب چھِ تھینک فُل کہِ تِمو کوٚر یہِ آن اےٚ وار فُٹِنٛگ بیسِز گوٚو اَسہِ ایسٹیبلِش اکھ ییٚتہِ یوٗ ایس بی برانچ یِتھُے تَتہِ پَتہٕ بِزنِس بَڑو تُہٕنٛدِ تعاونہٕ سۭتۍ کَرِ یہِ واریاہ اَصٕل بِزنِس یہِ سون یہِ ییٚتیُک یہِ سینٹر تاکہِ ہم شکر گزار ہے جے کے بینک کے آج انہوں نے یہاں پر جو اوپننگ کی ہے اس برانچ کی تو ہم شکر گزار ہے اس میں جو ہے عام لوگوں کا بہت فائدہ ہونا چاہیے اور ایک آفیسر یہاں پر رہنا چاہیے کہ جو یہاں انہوں نے بولا ہے کہ یہاں 20,000 ہم جو ہے کیش نکال یا بھر سکتے ہیں مگر اس میں تھوڑی اضافہ ہونا چاہیے کم سے کم 50,000 یا 1,00,000 یا نکالنے میں بھی یہاں پر ہمارے پاس کیش بہت ہوتا ہے جو ہم جو بینک میں ڈالتے ہیں نکالتے ہیں یہاں خاص کر مارکیٹوں کے لیے یہاں پر بہت سے دکاندار صبح ٹنگمرگ جاتے تھے ان کے لیے اب خوشی کی بات ہے کہ ان کا اب یہاں برانچ کھل گیا ہے جو بھی یہاں برانچ کھل گیا ہے چندلور میں اب آئے وہ یہاں پر اور اس برانچ کو جو ہے کامیاب کرے اور اچھی طرح سے چلے یہاں پہ آج یو ایس بی کا انوگریشن کیا اس سے پہلے ہم نے یہاں پہ ہردشورہ جو ہماری برانچ ہے اس کا انوگریشن کیا اور اس کے بعد ہم نے یہاں پہ آج یہ چندیلورا جو یو ایس بی ہے یہ الٹرا سمال برانچ ہم اس کو بولتے ہیں جو کہ لنکڈ رہے گی ہماری جو یہاں ٹنگمرگ مین برانچ ہے اس کے ساتھ یہ لنکڈ اس کا یہ ایکسٹینشن کاؤنٹر ہے بیسیکلی جو یہاں پہ آج ہم نے اس چندیلورا کے عوام کے نام وقف کیا ہم جے اینڈ کے بینک نے لیکن ان جو ٹرانزیکشنز کا جو لمٹ ہے اس میں ہم نے آلریڈی اپنے لیول پہ ویسے مدعا اٹھایا ہے یہ خالی اس یو ایس بی کا مسئلہ نہیں ہے جو بھی ہماری سارے جو یو ایس بیز ہیں ان میں یہ مسئلہ رہتا ہے کہ ان کا ٹرانزیکشن لمٹ تھوڑا چھوٹا رہتا ہے یہ ہم نے آلریڈی ایسکلیٹ کیا ہے تو ہم امید کرتے ہیں کہ یہ جو ٹرانزیکشن لمٹس ہیں یہ جلد از جلد بڑھا دیے جائیں گے تاکہ یہاں کے عوام کو اس یو ایس بی کا زیادہ سے زیادہ فائدہ ملے